زٕ یَپٲرۍ چٮ۪وان ہا چھُ چاے۔ وۄنۍ نیرٕے لالا۔ پَتہٕ نہ چھےٚ بٕتھِ گٲڑی بَنان، ژیر ہا گوٚو۔ اچھا نیر، خۄدایَس کوٚرمَکھ حوالہٕ بیٚیہِ نبیَس، نیر خۄداے تہٕ نبی کٔرِنے پَنُن چارٕ، رُت چارٕ کٔرِنے میون خۄداے۔ خۄدایا، کَرَکھ نا تیُتھ چارہ، یہِ کوٗر یی ہے مےٚ اورٕ رُت جواب ہٮ۪تھ۔ हाँ, आप कल आइए, कोई बात नहीं है। हाँ, मैं ऑफिस पे ही हूँ। Okay, okay, okay. ना, कोई बात नहीं, कोई बात नहीं, आप आना, मैं यहीं पे हूँ। अच्छा, अच्छा, ठीक है। वालेकुम सलाम, वालेकुम सलाम। May I come in? आजा, आजा। Sir, excuse me, sir. یہِ کیٛاہ چھُ؟ پٔرِو حظ۔ زویا۔ سوری۔ سوری یار۔ مہربٲنی کٔرِو حظ، غریٖبی حظ چھِ۔ بہٕ حظ آیَس آشہِ یور۔ مےٚ چھُ پتہ ژٕ آیَکھ آشہِ، مگر ییٚتہِ چھَنہٕ ویکَنسی اَسہِ وٕنکیٚس کِہیٖنۍ۔ بہٕ چھُس معٲفی منٛگان تَمہِ خٲطرٕ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ۔ بہٕ حظ پھِرٕس واریاہَن جایَن۔ بہٕ کیٛاہ کَرٕ پَتہٕ؟ اگر ویکَنسی آسہِ ہا، بہٕ وَنَے ژےٚ، چلو ٹھیٖک چھُ۔ وٕنکیٚس چھَنہٕ ویکَنسی، کَرٕ کیٛاہ بہٕ؟ نیٖرِو خۄدایَس حوالہٕ، نیٖرِو۔ بیٚیہِ کُنہِ جایہِ گٔژھِو، کیٛازِ میلہِ نہٕ جاب؟ میلہِ، نیٖرِو۔ مگر وٕنکیٚس چھَنہٕ اَسہِ ویکَنسی کینٛہہ، بہٕ تھاوٕ، بہٕ دَپو کینٛہہ چھُنہٕ، مگر چھے نہٕ ویکَنسی، بہٕ کیٛاہ کَرٕ؟ نیٖرِو خۄدایَس حوالہٕ۔ ہتا ظٲہِر صٲب، ژےٚ ؤنِتھ واریاہ کَتھ اَصٕل۔ ژٕ چھُکھ واریاہ اَصٕل سونٛچَن وول اِنسان۔ مگر کیٛاہ کَرو؟ عارف صٲبا، یَتھ نہ تھوٚو نہٕ سماجَن وٕنکیٚس نہ پَتھ پھیرنَس وار تہٕ نہ برونٛٹھ نیرنَس وار۔ پانَس ہے پَے چھِ وٕنکیٚس کُس طوٗفان چھُ بازرَس۔ اہن، ییٚلہِ نہٕ اِنسانَس رۄپیہِ 10 آسَن چَندَس تہٕ پَکہِ کَپٲرۍ؟ گژھِ کوٚت؟ ژےٚ چھے نا پانَس پَے؟ اَمے موٗجوٗب اوسُس سونٛچان، خۄدا ہے کینٛہہ چارٕ کَرِ ہے رُت۔ مےٚ تہِ حظ چھِ ذہنَس منٛز پانَس یہِ، کوٗر چھِ بالغ گٔمٕژ، نَکھٕ چھِ والٕنۍ، اَتھ ما چھُ چارٕ کانٛہہ؟ مگر یِہوٚے چھُ ٹٮ۪نشَن ذہنَس منٛز۔ اگر کورِ کَرو خانٛدر، رۄپیہِ 10 تہِ گژھن آسٕنۍ۔ ہے بوزٕ غنی کاکا، ژےٚ ہسا یِہوٚے ٹٮ۪نشَن۔ ژےٚ ہا چھُسے بہٕ وَنان، اللہ تعالیٰ کَرِ رُت چارٕ۔ ژٕ کر حرکت۔ یہِ چھُ رۄبَن ووٚنمُت، ژٕ کر حرکت تہٕ بہٕ کَرَے برکت۔ ییٚلہِ حظ ژٕ ریڈی گژھکھ، عٲرف صٲبا چھُ ییٚتی۔ ژےٚ کوٗتاہ چھُے ضوٚرَتھ؟ ژےٚ کۭژاہ رۄپیہِ گژھنَے؟ پروردگارا سوزِ پانَے۔ سُہ ما ہٮ۪ژِ وہمہٕ کِہیٖنۍ۔ بہٕ ہا چھُس وُنہِ ییٚتی زِندَے۔ بوز حظ عٲرف صٲب، چٲنۍ کتھ چھِ صحیح، یہِ روزِ نہٕ موٗجوٗد۔ مگر اکھ مول موج نہ چھُنہٕ سونٛچان میون گوٚبُر گوٚژھ أتی پیوٚن۔ اکھ مول موج چھُ سونٛچان یہِ تہِ گوٚژھ آباد کُنہِ جایہِ گژھُن، مگر تمہِ آیہِ گوٚژھ گژھُن آباد، ییٚمہِ آیہِ بیٚکِس جایہِ تہِ کتھ روزِ ہس نہٕ۔ بہٕ ونہٕ ہا آ کرو یہِ، مگر میٲنۍ کوٗر چھے ژےٚ پانس پاے، سۄ چھےٚ بدل آیہِ۔ تٔمِس چھُ پنُن ذہن گوٚمُت، یوٗت کال نہٕ مےٚ پنُن خۄداے کانٛہہ تہِ سایہِ سوزِ، چارٕ سوزِ، تیوٗت کال پھیرٕ نہٕ بہٕ واپس کِہیٖنۍ۔ سۄ نہ مانہِ نہٕ تیوٗت کال کِہیٖنۍ۔ نتہٕ کۄس کتھ چھِ یہِ؟ اہن، مٲلِس ماجہِ پیٚیہِ تن پنُن پان بنٛد تھاوُن۔ بچس ما تھایہِ یِتھے کٔنۍ؟ أمِس ما تھایہِ یِتھے کٔنۍ کٲشِر پٲٹھۍ؟ نہ، یہِ گوٚژھ کٲشِر پٲٹھۍ روزُن ادوٗرا۔ یہِ تہِ چھُ سونٛچان، یہِ گوٚژھ بجہِ ہی گژھُن کُنہِ جایہِ، رٕژِ جایہِ۔ انشاء اللہ دی خۄداے سٲرسٕے تار، سورُے کرِ ٹھیٖک، کُنہِ جایہِ تھایہِ نہٕ کانٛہہ پرگی۔ تہٕ وَن ژٕ پنٕنۍ دٔلیٖل اکھ۔ خٲر، گنہٕ کاک یی اوسُس سونٛچان گرِ۔ مےٚ دوٚپ، أمی وَنیٛامَے بہٕ یِمہٕ ژےٚ نِش نظرا دِنہِ۔ مےٚ دوٚپ، بہٕ وٕچھِ ژےٚ کیٛاہ کوٚرُتھ أمِس زویا کورِ ہُنٛد۔ تہٕ بہٕ ہٮ۪مَے ژےٚ خبرا اترا، ژٕ کوٚت ووتُکھ، کیٛاہ سوٗنٛچُتھ؟ وۄنۍ چھُکھ ژٕ وَنان، ہے، یہِ چھُ واریاہ واریاہ سونٛچان، یہِ چھُ وَنان، مےٚ گژھِ گۄڈٕ ہُہ جاب میلُن، ہُہ میلُن۔ چلو، کَرٮ۪س اللہ تعالیٰ چارٕ۔ انشاء اللہ، انشاء اللہ۔ تہٕ ژٕ بیٚہہ، بہٕ دِمے ژےٚ چایہِ کپا کٔرِتھ۔ نہ، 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 خٲر، چٲنۍ چاے بناوٕنۍ گژھِ نہٕ جان۔ وۄنۍ اگر زویا ییٚتٮ۪تھ آسہِ ہے، سۄ چایہِ کپ بنایے، تہٕ أسۍ چٮ۪مہو تیٚلہِ، ٹھیٖک روزِ ہے۔ مگر ژےٚ ما دِمے بہٕ چاے بناونہٕ، یہِ روزِ نہٕ جان کینٛہہ، چٲنۍ چاے بناوٕنۍ۔ مےٚ چیٚیہِ چاے اوٚتام۔ ہتا بہٕ بناو اکھ کپ۔ نہ، نہ، وٕنکٮ۪س نہٕ، بیٚہہ ژٕ خۄدایَس حوالہٕ، بہٕ نیرے، ہاں۔ اچھا، وۄنۍ نیر۔ ییٚلہِ اورٕ یی وارٕ کارٕ، تہٕ وۄنۍ ؤنۍ زِ سلامہ میٲنۍ تہٕ بہٕ نیرے، ہاں۔ اچھا، نیر رۄبَس۔ گرِ تہِ چھُ وۄتھان ٹینشن۔ واے خۄداے میانہِ، حالا بیٚہمہٕ بہٕ ییٚتہِ۔ اچھا غلام نبی، ژٕ کِتھ کٔنۍ لوٚگُکھ وٕنکیٚس یپٲرۍ؟ ہاے فاروق صٲب، ژےٚ چھُے نا یاد روٗدمُت کِہیٖنۍ؟ ژٕے ہسا اوسُکھ جِگری یار مےٚ، جِگری دوس اوسُم۔ مےٚ روٗد یہِ ذہنَس منٛز، ژٕ لوٚگُکھ نوکری، ژٕ بَنیوکھ ماسٹر۔ ژٕ ہسا یہِ کٔرٕے خۄدایَن مہربٲنی۔ بہٕ اوسُس موٚزوٗرٕے تہٕ مگر تَمہِ پَتہٕ اوسُم نا چون لگاو سٮ۪ٹھاہ۔ بچپن چھُ کوٚرمُت اِکوَٹہٕ، مےٚ دوٚپ آز کَرٕ ہا بہٕ مُلاقات اَتہِ۔ ہے، واریاہ اَصٕل ہے گوٚو، واریاہ خۄش گوٚوُس بہٕ۔ یا مےٚ ناپکارَس نِش آو کانٛہہ۔ مےٚ دوٚپ بہٕ گوس نہٕ سُہ بیٛاکھ ہیوٗ، ییٚمِس نَس کھسہِ تالہِ پٮ۪ٹھ۔ یہِ حظ چھےٚ غلام نبیا چٲنی مِنت، ژٕ آکھ مےٚ نِش۔ بہٕ آس، مےٚ دوٚپ خبر ژےٚ ما گوٚے مُشکِل میون۔ نہ، آے، کیٛاہ چھُکھ کران، کیٛاہ چھُکھ کران؟ رِٹیر ماسٹر فاروق صٲب بَلَن نا تِم چشمہٕ۔ غلام نبی چھِ لۄکچہِ نظرِ، مےٚ گٔے تِمے چشمہٕ، یِم چشمہٕ تَتھ دورَس منٛز آسَم، یَتھ دورَس منٛز أسۍ یِکوَٹہٕ گِنٛدان ٲسۍ، بَچپَن یَتھ منٛز کوٚرمُت چھُ اَسہِ۔ ہمیشہِ خٲطرٕ گٔے ماسٹر فاروق صٲبٕنۍ دروازٕ یَلہٕ۔ ییٚتہِ بدلہٕ نہٕ زانٛہہ تہِ چشمہٕ۔ ییٚتہِ گوٚو أکِس أمیٖر سٕنٛدِ خٲطرٕ تہِ سُے اِنتظام، أکِس غریٖب سٕنٛدِ خٲطرٕ تہِ۔ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ گٔے اَسہِ ہِش نظر۔ وَن تہٕ وۄنۍ ژٕ کیٛاہ اوسُے وَنُن؟ مےٚ اوس یی وَنُن کہِ بوٗزُم تۄہہِ چھُو بَچہِ، أمِس چھےٚ فیکٹری، بَجہِ بَجہِ فیکٹری چھےٚ۔ آ، سوزمُت چھُ خۄداے۔ شہرت سٲرسٕے۔ سٲری چھِ دَپان، ہے، فلٲنۍ سُنٛد ماسٹر جی ہُنٛد لٔڑکہٕ ہسا چھُ جان، اَصٕل، تِم فیکٹری چھےٚ چلان جان۔ شُکُر خۄدایَس کُن۔ کٲم وٲم چھےٚ سۄ اَصٕل پٲٹھۍ چلان۔ لاکھ لاکھ شُکُر، تہٕ لاکھ لاکھ۔ تَمے خٲطرٕ اوسُس بہٕ یور آمُت تہٕ مےٚ تہِ اوس أکِس جایہِ نظرا، کورِ ہنا ٲس أکِس جایہِ، مےٚ دوٚپ تِمن کرو کٲم، تیٚلہِ گژھو تِمن أسۍ رِشتَس۔ ہاے، کیٛاہ چھُکھ وَنان غلام نبی؟ کم خیال چھِ ژےٚ ؤتھمٕتۍ۔ میون چھا زیادٕ پَہَم تہٕ چون چھُ کم؟ مےٚ گٔے غلام نبی ہمیشہِ خٲطرٕ سۄے نظر، یۄس نظر مےٚ ییٚمہِ برونٛٹھ ژےٚ پٮ۪ٹھ ٲس تہٕ وٕنکیٚنَس، تِکیٛازِ ٲخری جِگری دوسٕے چھَم، مگر اَکھ شرط۔ کٔرۍتو۔ اَکھ گژھِ آسُن گرٕ، مان ژٕ، دیٖندار گرٕ گژھِ آسُن۔ صحیح، سُہ گوٚو گۄڈٕنیتھٕے، سُہ چھُ ضروٗری۔ بیٚیہِ چھُ بیٛاکھ شرط، سفیدَس چھِ لگان سفیدٕے دٔج، کرٛہِنِس چھِ لگان کرٛہِنی دٔج۔ مان ژٕ، یِہوٚے تھوڑا بہت، اَتھ ہٮ۪کہٕ نہٕ بہٕ، أمیٖری تہٕ غریٖبی چھِ رۄبَس اَتھِ۔ تہٕ مگر تاہم گژھِ آسُن۔ رَلوُن پَہَن گژھِ آسُن۔ جانٕے پہمتھ، کیٛازِ ییٚمہِ ساتَن پٔژھۍ دۄہ آسان، اگر بہٕ نَتہٕ چھِ مےٚ پَنٕنۍ دِلٕچ چۄیِس واریاہ غریٖبَس سۭتۍ، مگر وٕنکٮ۪ن کِس وقتَس سۭتۍ۔ وقتَس کیٛاہ بَنہِ، وٕنکٮ۪نَس چھُ رَسم، خبر میون بَچہٕ ما دَپہِ، اگر معموٗلی بہٕ 20، 25 کَرٕ، نَتہٕ چھِ مےٚ زیادٕ دِلچسپی غریٖبَس سۭتۍ۔ مےٚ حظ چھِ غریٖب پَسنٛد واریاہ، مگر وۄنۍ چھِ اَکھ کَتھ، یُس یہِ أزیُک بَچہٕ چھُ، یہِ چھُ نٮ۪بَر نیران، أمِس چھِ بَڑٮ۪ن بَڑٮ۪ن ہستین سۭتۍ وۄنۍ زان بَنیمٕژ میٛانہِ کھۄتہٕ تہِ زیادَے۔ وۄتھُن بِہُن۔ أمِس چھُ وۄتھُن بِہُن تھدٮ۪ن تھدٮ۪ن مانٮ۪ن سۭتۍ۔ تَمہِ کہِ شرطہٕ گژھِ وٕچھُن وۄنۍ گرٕ ہنا ییٚلہِ پَتہٕ ژٕ وٕچھکھٕے، وۄنۍ گژھِ تَمہِ آیہِ گرٕ ہنا تہِ وٕچھُن۔ بقایا مہ ہےٚ ژٕ ٹٮ۪نشن کٕہٕنۍ، مےٚ چھُکھ ہمیشہِ خٲطرٕ ووٚنمُت ژٕ جِگری بوے تہٕ چھَہَم تہِ۔ وَن تہٕ وۄنۍ غلام نبیا، کَتہِ اوسُے ژےٚ یہِ گرٕ نظرِ تَل تہٕ کَتہِ چھُ؟ گرٕ حظ چھُ سرینگرٕ۔ جان لڑکی، MA BEd کٔرِتھ لڑکی، بڑٕ اصل لڑکی، طوطہٕ کتھٕ کران، ییٚلہِ جگرس منٛز تھاوٕنۍ لایق کوٗر، تہٕ بسان چھِ کالنی منٛز۔ مکان حظ بنٲیِتھ زبردست، گیٹہٕ اژوُنُے چھُ انسان دپان، بہٕ کتٮ۪تھ تھاوٕ بوٗٹھ؟ سُہ چھُنہٕ تگان تور اژُن کِہیٖنۍ۔ تیُتھ چھُ مکانہٕ بنٲیِتھ، تیُتھ چھُ گرٕ۔ ژےٚ کیٛاہ وَنَے بہٕ، کوٗر کیٛاہ چھےٚ وٲنٛجہِ منٛز تھاوٕنۍ لایق۔ تِژھ کوٗرا چھَم نہٕ وٕچھمٕژ دُنیاہَس منٛز کُنہِ جایہِ۔ نہ چھُ مےٚ تیُتھ وۄتھُن بِہُن وٕچھمُت، نہ چھُ مےٚ تیُتھ تٔمۍ سُنٛد رَنُن وٕچھمُت۔ تیُتھ رَنُن تہِ تَگہِ نہٕ کٲنٛسہِ، تیُتھ وۄتھُن بِہُن چھُنہٕ کٲنٛسہِ، تِژھ صفٲیی چھَنہٕ کٲنٛسہِ۔ تِژھ چھےٚ سۄ کوٗر۔ کوٗر حظ کِنہٕ کَتھٕ؟ بوز غلام نبیا، یہِ نہ چھُنہٕ بَبہٕ نیتھٕر حمیٖدم۔ تہٕ حمیٖدم۔ بَچہٕ حظ چھُ غلام نبیا اَکھ۔ وۄنۍ پرٛژھو گَرٕ واجنہِ تہِ، وۄنۍ پرٛژھو بَچَس تہِ، بقایا چھُنہٕ ٹٮ۪نشَن ہیوٚن کینٛہہ۔ تہٕ ٲخٕرَس کُنہِ نَتہٕ کُنہِ جایہِ چھُ آسان اِنسانَس کَرُن۔ کیٛازِ یہِ چھُ ضروٗری، ییٚلہِ قٕسمَتَس آسہِ تہٕ کٕہٕنۍ تہِ پَرواے چھُنہٕ۔ وۄنۍ کَرو مشورہ پشورہ پوٗرٕ پٲٹھۍ۔ بٲژ ترٛیٚیہِ چھِ أسۍ ژَکہِ۔ خۄدایَن چھُ یوٗت سوٗزمُت۔ ییٚلہِ نہٕ أسۍ وۄنۍ بٲژ ترٛےٚ پانہٕ ؤنۍ مشورٕ تہِ کَرو، پَتہٕ نہ چھُنہٕ غلام نبی اَتھ رِشتَس آسان کٕہٕنۍ صِفت۔ تہٕ کِہیٖنۍ چھُنہٕ پَرواے، مہ ہےٚ ژٕ کٕہٕنۍ تہِ ٹٮ۪نشَن، اَتھ بارَس منٛز کَرو أسۍ کَتھ۔ وٕچھو کیٛاہ آسہِ خۄدایَس کَرُن تہٕ اِنشاء اللہ رُتُے کَرِ۔ اَدٕ حظ ماشٹر جی، خۄدا تھٲینَے عزت، ژےٚ تھوٚوُتھ مےٚ عزت، ژےٚ تھٲینَے خۄداے عزت، خۄدا سوٗزنَے زیادٕ زیادٕ۔ آمیٖن۔ تہٕ خۄدا سوٗزنَے اَمہِ کھۄتہٕ زیادَے۔ خۄداے اگر اَمہِ منٛز وٕنی کیٛاہ آسہِ، اگر دیُتُتھ کینٛہہ تہٕ نَتہٕ ہے چَندسٕے تھوٚوُتھ، تُلہِ تہِ۔ تیٚلہِ ہسا چھِ نظر۔ یہِ اوس مےٚ اِجازت، یہِ اوس پیوٚم سُہ بچپنُک چون یاد۔ اچھا۔ تَوَے پیوٚم یہِ وَنُن، یہِ جوک اَتہِ نَس تہٕ دِیِو اِجازت۔ چلو، چلو، اللہ تعالیٰ تھاونہِ بیٛاکھ، اگر ژٕ میون مانکھ۔ نہ، نہ، شُکریہ، مہربٲنی، وٕنکیٚس واریاہ۔ کینٛہہ تہٕ وارٕ کارٕ کٔرِو تُہۍ مشورہ پشورہ۔ توتہِ کیٛاہ؟ نہ، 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 کَتھ حظ۔ ہے، ژٕ تھاو حظ، ییٚلہِ ژےٚ سوزی زیادٕ زیادٕ، پَتہٕ نِمو أسۍ۔ سوٗزمُت چھُ خۄدایَن، سوٗزمُت چھُ خۄدایَن۔ تیٚلہِ وٕچھو بہٕ پانَے۔ اَسا، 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 نیرو، اَسا۔ تُہۍ اوسُے غلام نبی مسخر۔ ژٕ وٕچھ اَسنوونَس بہٕ آز۔ تھکُن چھُنہٕ روزان کُنہِ یِتھٕے اِنسانَس سۭتۍ۔ أمِس غلام نبیَس چھُ دِل صاف بِچارَس۔ وَنُن کیٛاہ؟ خۄدا سوٗزنَے زیادٕ زیادٕ، مگر مےٚ دِکھٕ کینٛہہ۔ مان ژٕ، اَتہِ چھِ دِلَس، نَتہٕ بارِ ہا بیٛاکھ وَننَس، بیٛاکھ بارِ نہٕ کَتھ کَرنَس۔ چلو، اللہ تعالیٰ تھٲینَس وارٕ۔ خٲر، یِیِن عثمان صٲب اورٕ۔ وٕنکٮ۪ن چھُ وقت تہِ خرابٕے، کیٛازِ بَچہٕ تہِ چھُ بالغ گوٚمُت۔ تانۍ یِیَس موج تہِ اورٕ تہٕ اَتھ بارَس منٛز بیٚیہِ مشورٕ کَرُن۔ کیٛازِ بِچارٕ آو، پیوس خیال گرِ دِلَس منٛز۔ یہِ تہِ پوٚز نہٕ مارُن کینٛہہ۔ فون تہِ آو نہٕ کَتہِ خبر کُس چھُ۔ ہے، یہِ چھُ ٹرٛیکِنٛگ وول، خبر خٲرٕے چھا؟ ہیلو، السلام علیکم۔ کیٛاہ حظ ہووٕ؟ ٹھیٖک پٲٹھی؟ چلو، چلو، ییٚکیٛاہ بہٕ نیرے اوٗرۍ، بہٕ نیرے اوٗرۍ، مہ ہےٚ ٹٮ۪نشَن۔ السلام علیکم۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ بہٕ ہٮ۪کا بِہِتھ؟ تُہۍ ؤنۍ تو مےٚ، تُہۍ ٲسِو نا عٲدی میٲنِس آفسَس منٛز آیو تُہۍ زَنہِ کِنۍ؟ اہن حظ، بہٕ حظ ٲسٕس۔ خیریت چھا؟ ہتہٕ حظ، آز کُس چھُ سمجھان کٲنٛسہِ ہٕنٛز پریشٲنی؟ مےٚ زَن توٚر نہٕ فِکرِ، خیریت چھا؟ ژےٚ حظ وَنیوُے مےٚ، ژےٚ توٚرُے نہٕ سمجھ تہٕ۔ اچھا، اچھا، اچھا۔ نہ، مےٚ توٚر سمجھ، جواب ووٚنُتھ ژےٚ۔ حقیٖقتن ووٚنُے مےٚ ژےٚ، تَتہِ ٲس نہٕ ویکنسی مےٚ کِہیٖنۍ۔ نَتہٕ کُس مسلہٕ اوس؟ ژٕ ٲسٕکھ اَصٕل، تعلیٖم تہِ ٲسٕے اَصٕل، ماشاء اللہ۔ ژےٚ ہِوٮ۪ن ہٕنٛز چھِ آسان ضروٗرت اکثر کمپنین۔ مےٚ ووٚن تۄہہِ تَمہِ ساتہٕ حقیٖقت۔ تہٕ وٕنکیٚس تہِ چھُسو وَنان، اگر مےٚ معموٗلی جاب رَژھ آسہِ ہے نا تَتٮ۪ن، ویکنسی آسہِ ہے مےٚ تھوڑا بہت، بہٕ دَپہٕ ہا ژےٚ وَلہٕ بیٚہہ۔ خٲر، تُہۍ چھِو تَمے ساتہٕ درٛامٕتۍ تَتہِ میٛانہِ آفسہٕ منٛز، تُہۍ چھِوا تَتہِ پٮ۪ٹھ وٕنیُک تام ییٚتی بِہِتھ؟ اہن حظ، بہٕ حظ چھَس ییٚتی بِہِتھ۔ اَدٕ کم از کم کھیوٚو تھا کینٛہہ؟ نہ حظ، کِہیٖنۍ۔ ترٛاو ژٕ وۄنۍ جابُک سایڈَس۔ اِنسٲنیت گوٚو بوٚڑ اَکھ چیٖز۔ گۄڈٕ اگر ژٕ میون مانَکھ، بہٕ کھیٛاوَتھ ژٕ گۄڈٕ کینٛہہ۔ نہ حظ، نہ۔ توتہِ کم از کم چایہِ کَپٕے چےٚ ژٕ۔ نہ حظ، تَمیُک چھُنہٕ ضوٚرَتھ۔ کم گژھِ نہٕ مےٚ تہِ کینٛہہ تہٕ نہ گژھی ژےٚ کم۔ وٕچھ، مےٚ وٕچھ ہُتہِ پٮ۪ٹھ دوٗرِ پٮ۪ٹھ نا ژٕ پریشان۔ بنان زن اتھ جایہِ بٕے اوسُس، بہٕ اوسُس یُتھ پریشان۔ وۄتھ میون مانکھ، گۄڈٕ ژےٚ چایہِ دام یا بتہٕ پھوٚلہ کھیٛاوناوتھ بہٕ۔ نہ حظ، کینٛہہ چھُنہٕ۔ ؤتھِو۔ نہ حظ، کینٛہہ چھُنہٕ۔ فاقے چھُو۔ نہ حظ، کینٛہہ چھُنہٕ۔ السلام علیکم۔ آ جناب، بہٕ درٛایَس، مےٚ دوٚپ اَپٲرۍ یِمہٕ بہٕ تۄہہِ کُن تہِ۔ مےٚ دِژے پارکہِ نِش، آیَس بہٕ ییٚتٮ۪ن، مےٚ دوٚپ تھوڑا چَمو ہوا داما ییٚتٮ۪ن۔